حج ٲسۍتن، قربٲنی ٲسۍتن، نماز ٲسۍتن، روزٕ ٲسۍتن، صدقات و خیرات ٲسۍتن، جامع اہل حدیث شیر باغس اندر جمعہ ادا کرن والیا، 1446 ہجری اندر حج نکھٕ والن والیا، لیکھنے حج مبرور پروردگار، واتنٲیِن ژےٚ تہٕ مےٚ تہِ پروردگار، کرنٲیِن سارنٕے زیارت بیت اللہ پروردگار۔ مگر گوٚبُر میون، موج میٲنۍ، کوٗر میٲنۍ، بُزرگ میون، اگر یژھان چھُکھ میٲنۍ اعمال صالحات گژھن قبول گژھٕنۍ، گۄڈنیُک شرط چھُے توحید باری تعالیٰ۔ اگر توحیدس منٛز اوس کھۄچر، اگر توحیدس منٛز اوس بگاڑ، اگر توحیدس اندر اوس فساد، رب چھُے فرماوان، فجعلناہ ہباء منثورا۔ اگر ہا کوہ احدس برابر آسکھ عمل کرن وول، اتھ کوہ احد چہِ عملہِ بنایی وُڑوٕنۍ گرد پروردگار۔ پہاڑس برابر آسکھ عمل کرن وول، اتھ بنایی وُڑوٕنۍ گرد پروردگار۔ فلا نقیم لهم یوم القیامة وزنا۔ ییٚمِس شرک آسہِ سۭتۍ، تٔمۍ سٕنٛزن عملن دی نہٕ مچھِ ہٕنٛدِس پرس برابر تہِ وزن پروردگار۔ یُس بار بار تاکید کرنہٕ پتہٕ نماز آسہِ نہٕ پران کینٛہہ، یِتھِس اتھِ کھش کرناوُن گوٚو پنُن جانور مردار کرُن۔ یِتھِس اتھِ کھش کرناوُن گوٚو پنُن جانور مردار کرُن۔ اگر وۄنۍ یُتھ کھش کرِ، تٔمِس چھُ گۄڈٕ توبہٕ کرُن۔ کیٛاہ چھُس کرُن؟ آیندٕ چھُس وعدٕ کرُن، پروردگارا، بہٕ روزے نہٕ بے نماز أزکہِ بعد۔ تیٚلہِ چھُ مُمکِن، تیٚلہِ ہیٚکہِ یُتھ ہیوٗ قربان تہِ کٔرِتھ تہٕ قربان جانورس کھش تہِ۔ اگر بے نماز اوس روٗدمُت، بیٚیہِ چھُس ارادٕ بہٕ پرٕ نمازٕے، نہ چھُس جانور انُن فٲیدٕ، نہ چھُس کھش کرُن قبول در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ باب گوٚنڈمُت امام بخارین، بخاری کتاب الاضحیہ اندر، قسم النبی صلی اللہ علیہ وسلم بین اصابعہ ضحایا۔ رسول اللہ صلی اللہ علیہ وسلم اوس قربٲنی بٲگراوان پننٮ۪ن صحابہ صٲبن منٛز۔ سُہ کیٛاہ گوٚو قربٲنی بٲگراوان؟ اگر کٲنٛسہِ امیرس طاقت ژور اننُک، یتھ سنتس پٮ۪ٹھ تہِ کٔرِو عمل، یہِ سنت چھُنہٕ از بستین منٛز نظرِ یِوان کینٛہہ، سُہ دِیِن غریب ہمسایس اکھ جانور امہِ منٛز قربٲنی خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم اوس پننٮ۪ن غریب صحابن دِوان قربٲنی خٲطرٕ جانور۔ امام قرطبی، سٲری پٔرِو رحمت اللہ، صحیح مسلمُک شارح، تٔمۍ چھُ اوٚنمُت حافظ علامہ ابن حجر العسقلانی رحمت اللہ علیہ سٕنٛدِ حوالہٕ، ان الامام ينبغي له ان يفرق الضحايا على من لم يقدر عليهما من بيت مال المسلمين۔ یہِ کٔمۍ اوٚنمُت؟ علامہ ابن حجر عسقلانی سٕنٛدِ حوالہٕ اوٚنمُت امام قرطبی رحمت اللہ علیہن۔ وقتہٕ کِس امیرس، اگر اسلٲمی حکومت آسہِ، اسلٲمی حکومتس منٛز یُس زیُٹھ آسہِ، سُہ ہیٚکہِ اسلٲمی بیت المال منٛز غریبن ہٕنٛدِ خٲطرٕ جانور بہم کٔرِتھ، پتہٕ ہیٚکہِ تِمن تامتھ یِم جانور واتنٲیِتھ، یِمن نہٕ قربٲنی کرنُک طاقت آسہِ۔ امہِ تل چھُ مسلہٕ نیران، ییٚمِس زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور کرنُک طاقت، اگر تٔمِس رشتس منٛز کانٛہہ چھُ غریب، سُہ ہیٚکہِ تٔمِس قربان جانور دِتھ دۄیو ترٛیٚیو منٛز۔ ہمساے چھُ غریب، تٔمِس ہیٚکہِ اکھ جانورا قربٲنی خٲطرٕ پیش۔ اتھ سنتس پٮ۪ٹھ تہِ کٔرۍتو عمل۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. وقال النبي صلى الله عليه وسلم: من قال لا إله إلا الله وكفر بما يعبد من دون الله حرم ماله ودمه وحسابه على الله. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ از مسلمان تمہِ عظیم دۄہ مٔنٛزۍ پنٕنۍ لحظات تہٕ لمحات گُزاران، یُس دۄہ مسلمانن ہٕنٛدِ خٲطرٕ بیان آو کرنہٕ۔ 360 دۄہو منٛز یا 65 دۄہو منٛز ساروی کھۄتہٕ افضل دۄہ، ساروی کھۄتہٕ عظیم دۄہ، یتھ دۄہس متعلق بیان کوٚرُکھ۔ ییٚلہِ عرض آو کرنہٕ، امہِ دۄہ روزدر روزنس کیٛاہ حض فضیلت؟ فرمووُکھ، احتسب علی اللہ، اسہِ چھِ وۄمید پننِس معبود برحقس پٮ۪ٹھ، اسہِ چھِ وۄمید پننِس رۄبس پٮ۪ٹھ، ان یکفر السنة التي قبله والسنة التي بعده۔ اسہِ چھِ وۄمید، یُس از روزدر روزِ، اللہ تعالیٰ کرِ تٔمِس پٔتمٮ۪ن ؤری کٮ۪ن گۄناہن تہِ مغفرت، یُس یِنہٕ وول ؤری چھُ، امہِ کٮ۪ن گۄناہن تہِ تھایس ایڈوانسس اندر مغفرتٕچ بشارت بوزنٲوِتھ پروردگار۔ واریاہن اوس کنفیوجن گوٚمُت، جمعہ دۄہ چھُنہٕ اسہِ اجازت روزٕ تھاونس، مگر یہِ چھِنہٕ أسۍ جمعہ کہِ نیت تھاوان، یہِ چھِ أسۍ یومِ عرفہ کہِ نیت تھاوان۔ لہذا اتھ دۄہس اندر روزدر روزنس چھُنہٕ کٕہٕنۍ تہِ قباحت شرعی طور۔ مسلمان ہیٚکن یتھ دۄہس پٮ۪ٹھ روزدر روٗزِتھ۔ اگر کٲنٛسہِ معموٗل آسہِ، سُہ چھُ 13، 14، 15 تھاوان روزٕ۔ اگر تتھ اندر جمعہ دۄہ گۄڈنیُک یی، کٕہٕنۍ پرواے چھُنہٕ، سُہ ہیٚکہِ یہِ روزٕ تھٲوِتھ، کیازِ أمِس چھُ معموٗل۔ ییٚمِس معموٗل آسہِ یومِ عرفہ روزٕ تھاونس، سُہ ہیٚکہِ روزدر روٗزِتھ، جمعہ ییٖتن، بٹوار ییٖتن، برٛٮ۪سوار ییٖتن، کیازِ یکفر السنة الماضية والباقية، یتھ دۄہس چھُ شرف، پٔتمہِ ؤری گۄناہ تہِ کرن رۄب معاف، برٛونٛہمہِ ؤری گۄناہ تہِ کرناون برونٛٹھٕے معاف پروردگار۔ رۄب از کر یتھ جماعتس مغفرت، سانٮ۪ن والدینن مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن مغفرت۔ آمین۔ ام المؤمنین عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا کرن بیان، مسلم 1348 حدیث نمبر، فرماوان، ما من یوم اکثر من ان یعتق اللہ فیہ عبدا من النار من یوم عرفہ۔ بوٗزِو مسلمانو، 365 دۄہن منٛز چھُو نہٕ تیٖژاہ گردن زانٛہہ تہِ کرن پروردگار نارِ جہنم کہِ نارٕ نِش آزاد، ییٖژاہ گردن یتھ دۄہس منٛز چھُ کران پروردگار، ییٖتیاہن بندن یتھ دۄہس منٛز چھُ دِوان نجات از نارِ جہنم پروردگار۔ رۄبا، از کر یہِ بشارت ییٚمہِ جماعت کہِ حق تہِ قبول، سانٮ۪ن والدینن ہٕنٛدِ حق قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدِ حق قبول۔ یُتُے یوت نہٕ کینٛہہ، وَإِنَّهُ لَيَدْنُو، یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ پننٮ۪ن بندن قریب چھُ یِوان پروردگار۔ کِتھ پٲٹھۍ؟ يَلِيقُ بِجَلَالِهِ وَعَظَمَتِهِ۔ مثال ہٮ۪کو نہٕ دِتھ، یوٗتاہ قریب چھُ یِوان۔ علماہو سمجھٲے، يَلِيقُ بِجَلَالِهِ وَعَظَمَتِهِ۔ یہِ کینٛژھا تٔمۍ سٕنٛدِس ذاتِ اقدسس زیبا تہٕ شایع کِتھ پٲٹھۍ چھُ نزدیٖک سپدان، یہِ چھُ پانے زانان پروردگار۔ البتہ بوزنٲے شیٚش مخبر صادق محمد رسول اللہ صلی اللہ علیہ وسلم ہن، وَإِنَّهُ لَيَدْنُو، یتھ دۄہس منٛز چھُ پننٮ۪ن بندن قریب گژھان پروردگار۔ ثم يباهي بهم الملائكة، یتھ دۄہس منٛز یِم بندٕ تہٕ بندی روزدر چھِ، میدان عرفاتس اندر چھِ، ذکر و اذکارس اندر چھِ، تلاوتس اندر چھِ، نمازِ اندر چھِ، صدقاتن اندر چھِ، خیراتن اندر چھِ۔ ثم يباهي بهم الملائكة، تۄہہِ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ، سانٮ۪ن ماجن، کورٮ۪ن، ہمشیرن، بزرگن، جوانن پٮ۪ٹھ اللہ تعالیٰ فخر جتلاوان ملائکۃ المقربینن برونٛہہ کنہِ۔ دِیِو نظر، یِم گٔے میٲنۍ بندٕ، یِم وٕنکیٚنس روزدار، یِم وٕنکیٚنس ذکر و اذکارس اندر، یِم وٕنکیٚنس صدقہٕ خیرات کِس کردارس اندر، یِم وٕنکیٚنس دعا کرنہٕ کِس کردارس اندر۔ ییٚلہِ ملائکۃ المقربینن نِش فخر جتلاوان، فیقول ما اراد هؤلاء، امہِ پتہٕ پرژھن، یِم چھِ از آمٕتۍ واریاہ سُلہِ جمعہس، یِم چھِ از 3 بجہِ ؤتھمٕتۍ، یِم چھِ از 2:30 بجہِ ؤتھمٕتۍ، یِمن کیٛاہ ارادہ، یِمن کیٛاہ طمع، یِمن کیٛاہ خواہش، یِم کیٛاہ یژھن در دربارِ حضرت اللہ جل جلالہ جل شانہ؟ یِم چھِ میدان عرفاتس اندر تھکے ہوئے، بہت دھوپ ہے، بہت گرمی ہے، لیکن ظہر اور عصر اکٹھے پڑھنے کے بعد یہ لوگ خطبہ سے فارغ ہونے کے بعد یہ لوگ قریباً 5-6 گھنٹے اس میدان میں کھڑا رہے۔ یِم روٗدۍ اتھ مٲدانس اندر کھڑا۔ یپٲرۍ چھکھ مستس زٹھ، یپٲرۍ چھُکھ ریشس گرد، یپٲرۍ چھُکھ عرقہٕ سۭتۍ گوٚمُت 8 ذی الحجہ پٮ۪ٹھ برابر یتھ دۄہس تام سرٛان کرنے۔ پنُن پان چھُکھ سٮ۪ٹھاہ تھکاوٹس اندر۔ ما اراد هؤلاء، فرشتو، یِم کمہِ موٗجوٗب از اللہ تعالیٰ سٕنٛدِس دربارس اندر بڑٕ نیستی سان تہٕ عاجزی سان دعا کران؟ یِم کیٛاہ یژھان میانہِ دربار؟ علیم بذات الصدور۔ اتھ چھِ ونان شرعی ٹرمینالوجی اندر اتمام حجت۔ دپان رۄب، ییٚلہِ نہٕ از یِکھ ژٕ مےٚ مغفرت منگنہِ، تیٚلہِ کر یِکھ؟ دپان رۄب، ییٚلہِ نہٕ از بنکھ مےٚ منگن وول، تیٚلہِ کر بنکھ منگن وول؟ دپان رۄب، ییٚلہِ نہٕ از دِمے بہٕ وِرگن ژٕ نایہِ تار، تیٚلہِ کر دِمے؟ بقول عبدالرزاق البدر، أزکِس دۄہس منٛز سارنٕے گۄناہ گارن مغفرت۔ کرکھ نا از یتھ جماعتس مغفرت؟ کرکھ نا ونن وٲلِس مغفرت، بوزن والٮ۪ن مغفرت؟ آمین یا رب العالمین۔ صرف نہٕ أکسٕے، ییٚمِس نہٕ یتھ دۄہس منٛز تہِ وۄمید روزِ در دربارِ حضرت اللہ، یُس یتھ دۄہس منٛز تہِ نااُمید روزِ رۄب سٕنٛدِ دربار، تٔمۍ سٕے یوت بنہِ نہٕ مغفرت۔ یِم تہِ اللہ تعالیٰ ہس سۭتۍ آسہٕ بااُمید، تِمن کرِ نہٕ زانٛہہ تہِ نااُمید ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ ترمذی 3585 حدیث نمبر، طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ راوی فرماوان، الحج عرفہ، حج چھُ عرفہ۔ حجس چھُ ژور ارکان۔ کٔژ ارکان؟ پلرز، یِمن پٮ۪ٹھ حجس دارمدار، ژوروے گژھن مکمل گژھن۔ اکھ پیوٚو مۄکلیو، تِمن منٛز گوٚو اکھ احرام گنڈُن، میقاتس پٮ۪ٹھ پنُن پان نیتس اندر، احرامس اندر تہٕ تلبیہس اندر پیش کرُن۔ دوٚیِم گوٚو وقوفِ عرفات، یعنی میدانِ عرفاتس منٛز ظہرٕ پٮ۪ٹھ برابر غروب آفتابس تام پنٕنۍ قدم ٹھہراوٕنۍ۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم گوٚو 10 ذی الحجہ طوافِ افاضہ کرُن۔ اتھ چھُ بیٛاکھ ناو تہِ وۄنۍ ونان طوافِ زیارت، مگر اصل چھُ امیُک ناو طوافِ افاضہ۔ بیٚیہِ گٔے صفا مروہ سعی کرٕنۍ۔ صفا مروہس، یِم گٔے ژور ارکان یِم زن حجس اندر چھِ۔ یِمن منٛز چھُ دوٚیِم رُکُن، سُہ کیٛاہ گوٚو؟ الحج عرفہ۔ حج ہسا چھُ میدانِ عرفاتس منٛز وقوف کرُن، یہِ چھُ وقفہٕ منٛز درٛامُت، یعنی ٹھہرُن کتہِ؟ میدانِ عرفاتس اندر۔ بہتر تہٕ افضل کِتھ پٲٹھۍ ٹھہرُن؟ ظہر پٔرِتھ، عصر پٔرِتھ، خطبہٕ بوٗزِتھ، بہتر تہٕ افضل کھڑا روزُن۔ کھڑا روزُن کتہِ ہسا؟ میدانِ عرفاتس اندر۔ خیر الدعاء، وفی روایہ افضل الدعاء۔ ساروی دۄہو منٛز یتھ دۄہس منٛز دعا کرُن ساروی کھۄتہٕ افضل تہٕ خیر، سُہ گوٚو میدانِ عرفاتس اندر دعا کرُن۔ سُہ گوٚو یومِ عرفہ دۄہ دعا۔ کُس دعا؟ وخير ما قلت أنا والنبيون من قبلي۔ کورِ ہُنٛد مسلہٕ تہِ ترٛٲیُس، نیٚچوۍ سُنٛد مسلہٕ تہِ ترٛٲیُس، غُربتُک مسلہٕ تہِ ترٛٲیُس، لاچٲری ہُنٛد مسلہٕ تہِ ترٛٲیُس، بے بسی ہُنٛد مسلہٕ تہِ ترٛٲیُس، مگر وخير ما قلت أنا والنبيون من قبلي۔ دعا منٛگِو، مگر ساروی کھۄتہٕ دعا چھُ میدانِ عرفاتس منٛز سُے منٛگُن یُس مےٚ مۄنٛگ، بیٚیہِ یُس مےٚ برونٛٹھ چھُ مۄنٛگمُت میانیو یِمو ساتھیو، یِمن ونان چھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ سُہ کُس دعا؟ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ مےٚ کُن روٗزِو متوجہ۔ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ توحیدُک نعرٕ کرُن بلند، اللہ تعالیٰ سٕنٛدِ کُنیُرُک نعرٕ کرُن بلند میدانِ عرفاتس اندر۔ تہٕ رب چھُس دپان، ییٚلہِ ژٕ میدانِ عرفاتس اندر وقوفِ عرفاتس دوران تہِ منٛگکھ، یہِ مےٚ چھُ مۄنٛگمُت، میانیو ساتھیو چھُ مۄنٛگمُت، تیٚلہِ تھٲیزِ وۄمید چٲنۍ گردن کرِ آزاد از نارِ جہنم پروردگار۔ آمین۔ تِم حٲج صٲب تھاوٮ۪ن یاد، یِم حجس نیرنہٕ برونٛٹھ سارنٕے قبرن چھِ پھیران، پتہٕ چھِ نذر و نیاز چڑھاوان، پتہٕ چھِ قبرِ والٮ۪ن اجازت منٛگان، پتہٕ چھُ گٮ۪وَن وان گرِ لاگان، پتہٕ چھُ پیٖر صٲبس اجازت منٛگنہٕ یِوان، پتہٕ چھِ غٲرن ہٕنٛز وۄمید پننہِ پانہٕ تھاونہٕ یِوان۔ تِم تھاوَن یاد۔ ییٚلہِ تِم میٖقاتس پٮ۪ٹھ واتن، میٖقاتس پٮ۪ٹھ وٲتِتھ ییٚلہِ تِم تلبیہٕچ آواز چھِ بُلند کران، کیٛاہ چھِ کران؟ لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك۔ اما أمِس کیٛاہ آسہِ واپس یِوان جواب دِنہٕ؟ ہتا ژےٚ سارنٕے قبرن اکھ نذر و نیاز چڑھٲیِتھ، ژےٚ سارنٕے قبرِ والٮ۪ن اکھ اجازت منٛگِتھ، ژےٚ نے روٗدُے بھروسٕے، کُن تہٕ وحدہ لا شریک چھُ پروردگار۔ وۄنۍ ییٚلہِ میٖقاتس پٮ۪ٹھ ووتُکھ، وۄنۍ چھُکھ تلبیہ پران، لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك۔ اللہ بچٲیِن، اللہ بچٲیِن، یُتھ اورٕ یِیَس آواز، لا لبیک، چٲنۍ حٲضری چھَنہٕ مےٚ قبوٗلٕے۔ چٲنۍ حٲضری چھَنہٕ مےٚ قبوٗلٕے، کیٛازِ ژٕ گوٚکھ حجس نیرنہٕ برونٛٹھ ہتہٕ بدٮ۪ن، ساسہٕ بدٮ۪ن شریٖک ٹھہراوان در دربارِ حضرت اللہ۔ توے ووٚنُے اسلام آباد کی نعت خوانن، دوٚپنی، شرک تہٕ توحید توٚگُے نہٕ زانُن، فضوٗل چونُے فہیٖم آسُن۔ دانا چھُکھ نا پننِس پانس ونان؟ دانا کُس گوٚو؟ ییٚمِس توحید توٚگ زانُن، ییٚمِس توحیدُک نعرٕ توٚگ بُلند کرُن۔ مگر ژےٚ چھُے ونان، شرک تہٕ توحید توٚگُے نہٕ زانُن، فضوٗل چونُے فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرۍ پٔرۍ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کلمہٕ پٔرۍ پٔرۍ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کر چھے شرارت کھسان؟ یہِ چھُے ونان خالد۔ دپان چھِ، ژےٚ درٛٲے کھسان چھے ڈیکس، بہٕ ییٚلہِ چھُس ونان ولی چھِن کُنہِ کی تہِ مۄختار۔ ژیٚدرٕ کھسان چھے ڈیکس، بہٕ ییٚلہِ چھُس ونان ولی چھِن کُنہِ کی تہِ مۄختار۔ ژےٚ فِکرِ ترِہی یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلے سلیٖم آسُن۔ ژےٚ فِکرِ ترِہی یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلے سلیٖم آسُن۔ مولوی صٲب، بہٕ حض روٚٹُس پریشٲنیو۔ مولوی صٲب، بہٕ حض روٚٹُس مسٲیلو۔ خالد چھُس ونان، مےٚ چانہِ کھۄتہٕ چھِ مسٲیل درپیش، نہ گوس ہُکُن زانٛہہ، نہ گوس ہُکُن زانٛہہ۔ ژےٚ یوت چھُیا مسلہٕ؟ ونن وٲلِس تہِ مسٲیل، بوزن والٮ۪ن تہِ مسٲیل۔ مگر یہِ چھُس کٲشِر پٲٹھۍ سمجھاوان۔ دپان چھُس، مےٚ چانہِ کھۄتہٕ چھِ مسٲیل درپیش، نہ گوس ہُکُن زانٛہہ، نہ گوس ہُکُن زانٛہہ۔ ژےٚ تٔکیہِ تھوٚومُت ہُمن یِمن پٮ۪ٹھ، مےٚ آش تٔمۍ سُنٛد کریٖم آسُن۔ ژےٚ تٔکیہِ تھوٚومُت ہُمن یِمن پٮ۪ٹھ، مےٚ آش تٔمۍ سُنٛد کریٖم آسُن۔ حج ٲسۍتن، قربٲنی ٲسۍتن، نماز ٲسۍتن، روزٕ ٲسۍتن، صدقات و خیرات ٲسۍتن، جامع اہل حدیث شیر باغس اندر جمعہ ادا کرن والیا، 1446 ہجری اندر حج نکھوالن والیا، لیکھنے حج مبرور پروردگار، واتنٲیِن ژےٚ تہٕ مےٚ تہِ پروردگار، کرنٲیِن سارنٕے زیارت بیت اللہ پروردگار۔ مگر گوٚبُر میون، موج میٲنۍ، کوٗر میٲنۍ، بُزرگ میون، اگر یژھان چھُکھ میٲنۍ اعمال صالحات گژھن قبول گژھٕنۍ، گۄڈنیُک شرط چھُے توحید باری تعالیٰ۔ اگر توحیدس منٛز اوس کھۄچر، اگر توحیدس منٛز اوس بگاڑ، اگر توحیدس اندر اوس فساد، رب چھُے فرماوان، فجعلناہ ہباء منثورا۔ اگر ہا کوہِ احدس برابر آسکھ عمل کرن وول، اتھ کوہِ احد چہِ عملہِ بنایی وُڑوٕنۍ گرد پروردگار۔ پہاڑس برابر آسکھ عمل کرن وول، اتھ بنایی وُڑوٕنۍ گرد پروردگار۔ فلا نقیم لهم یوم القیامۃ وزنا۔ ییٚمِس شرک آسہِ سۭتۍ، تٔمۍ سٕنٛزن عملن دی نہٕ مچھِ ہٕنٛدِس پرس برابر تہِ وزن پروردگار۔ اگر یژھان چھُکھ میون حج گژھِ قبول گژھُن، اگر یژھان چھُکھ میٲنۍ قربٲنی گژھِ قبول کرُن پروردگار، گۄڈنیُک شرط چھُ صحیح العقیدہ آسُن، شرکہٕ نِش پنُن پان بچاوُن، بدعتو نِش پنُن پان لوٚب تھاوُن۔ اگر شرک اوس، رب فرماوان، مےٚ چھُ أمِس مُشرِک سٕنٛدِ خٲطرٕ اکھ تھوٚومُت مغفرتُک دروازٕ بنٛد، بیٚیہِ تھوٚومُت جنتُک دروازٕ بنٛد۔ ربا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات۔ آمین یا رب العالمین۔ پرنٕچ چھِ ضروٗرت، ہیٚچھنٕچ چھِ ضروٗرت۔ سورۃ الانعام چھُ یورٕ گٔژھِتھ پرُن، لڑایہِ بغٲر، جھگڑٕ بغٲر۔ آیت نمبر 83 پٮ۪ٹھ پٔرۍزیو 78۔ 18 پیغمبرن ہُنٛد تذکرہ۔ کٔژن؟ 18 انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ کیٛاہ ونان رب؟ واجتبیناہم وہدیناہم الی صراط مستقیم۔ یِم 18 ٲسۍ مے کٔرمٕتۍ منتخب۔ گوٚبرو، توجہ تھٲیزیو۔ واجتبیناہم۔ یِم ٲسۍ نہٕ پانہٕ آمٕتۍ کینٛہہ، یِم کٔمۍ ٲسۍ سوٗزمٕتۍ؟ ربن۔ یِم ٲسۍ مےٚ کٔرمٕتۍ منتخب۔ وہدیناہم۔ یِمن 18 ؤنی اوس مےٚ کوٚرمُت ہدایت۔ الی صراط، سیٚزِ وتہِ ہُنٛد۔ یِم ٲسۍ مےٚ تھٲمٕتۍ سیٚزِ وتہِ پٮ۪ٹھ۔ یُتُے یوت نہٕ کینٛہہ۔ وکلا فضلنا علی العالمین۔ یِمن 18 چھِ مےٚ دِژمٕژ فضیلت عالمس پٮ۪ٹھ۔ یِم 18 چھِ مےٚ بنٲومٕتۍ among all the Muslims, among all the population, among all the human being. یِم سٲری چھِ مےٚ بنٲومٕتۍ ساروی کھۄتہٕ عظیٖم تہٕ اعلیٰ۔ یِم سٲری چھِ مےٚ نوٲزمٕتۍ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ رب فرماوان، ذلك هدى الله، یتھ کُن یِم آیہِ دعوت دِنہِ، یِہوٚے چھو ربہٕ سٕنٛز ہدایتٕچ وتھ۔ یتھ کُن یِمو دِژ دعوت، یِمو 18۔ یِمن منٛز کُس کُس؟ ابراہیم، اسحاق، یعقوب، نوح، داؤد، سلیمان، ایوب، یوسف، موسیٰ، ہارون، زکریا، یحییٰ، عیسیٰ، الیاس، اسماعیل، یسع، یونس، لوط علیہم الصلوۃ والسلام۔ ذلك هدى الله، یِہوٚے چھو اللہ تعالیٰ سٕنٛز ہدایتٕچ وتھ۔ يهدي به من يشاء من عباده، اتھ وتہِ کُن چھُ تٔمِس انان رب، ییٚمِس رب چھُ گژھان مہربان۔ یِمن تام تہِ اوس نہٕ اتھ وتہِ پٮ۪ٹھ پکناوُن زور زبردستی۔ لست عليهم بمصيطر۔ فذكر إنما أنت۔ وُنۍ پرو سورہ اگر ربن زندٕ تھٲے دوٚیمہِ رکٲژ منٛز۔ سورۃ الغاشیہ۔ فذكر إنما أنت مذكر۔ تۄہہِ سارنٕے چھِ اتھ وتہِ کُن رہنمٲیی کرٕنۍ، نصیحت کرٕنۍ۔ لست عليهم بمصيطر۔ تُہۍ چھِو نہٕ اتھ وتہِ پٮ۪ٹھ زبردستی لُکن پکناون وٲلۍ۔ پکہِ کُس؟ ییٚمِس مہربان گژھِ بندو منٛز ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، ییٚلہِ یِمن انبیاء کرامن کُن وحی سوٗزُم، سۭتۍ سوٗزمکھ یہِ تہِ پیغام، ولو اشرکوا، اے ابراہیم، اے اسحاق، اے یعقوب، اے نوح، الی الآخر علیہم الصلوۃ والسلام۔ ولو اشرکوا، ہرگاہ تۄہہِ تہِ کوٚروٕ شرک، لحبط عنہم ما کانوا یعملون، تہِ سورُے چھینہو، تہِ سورُے کرہو ضایع۔ یہِ کینٛژھا 90 ؤرین، یہِ کینٛژھا 950 ؤرین دعوت دِتھ ثواب چھُو کمومُت، تہِ سورُے کرہو رایگاں اگر شرک کوٚروٕ در دربارِ حضرت اللہ۔ یہِ کٔمِس ونان؟ پیغمبرانِ عظام علیہم الصلوۃ۔ اتھ چھِ ونان العبرۃ بعموم اللفظ لا بخصوص السبب۔ یِمو تفسیر آسہِ پوٚرمُت، انبیاء کرام چھِ آسان لۄکچار پٮ۪ٹھٕے شرکہٕ نِش پاک تہٕ منزہ، مگر ییٚلہِ بچس آسہِ کرٕنۍ نصیحت، اتہِ چھِ رٹان بعضے خاندارنہِ پنُن خاندار، بعضے پننِس بٔڑِس نیٚچوِس پنُن یہِ گرُک خاندار۔ یاد تھٲیزیو، اگر یتھ گرس منٛز یہِ کٲم کٔروٕ، ییٚتہِ چھو نہٕ جاے۔ یِہوٚے اسلوب، گۄڈٕ بڑٮ۪ن مخاطب پروردگار، ولو اشرکوا، اے بڑیو، اگر تُہۍ تہِ کٔرِو، دُنیاہس گژھِ یہِ عقیدٕ آسُن، یِم چھِنہٕ کرن وٲلۍ۔ مگر العبرۃ بعموم اللفظ لا بخصوص السبب، یہِ چھُ ژےٚ تہٕ مےٚ پیغام۔ ہتا 10 قربٲنی کرتا، ہتا 20 چاروٲے مارو، ہے 50 اوٗنٹ مار۔ اگر شرک اوس، اگر شرک اوس، اکھ تہِ کری نہٕ قبول پروردگار، اکھ تہِ کری نہٕ پننہِ دربارٕ قبول ذاتِ پاکِ حضرت اللہ۔ اوے چھُ گۄڈٕنیتھ ونناوان پروردگار، قربان جانورس رگ ژٹنہٕ برونٛٹھ چھُ گۄڈٕنیتھ ونناوان پروردگار، وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من۔ بہٕ چھُس وعدٕ کران أمِس اوٗنٹس تہٕ أمِس ژھاوجہِ تہٕ ژھاولِس، أمِس کٹس تہٕ أمِس داندس تہٕ گٲو، شاہ رگ ژٹنہٕ برونٛٹھ چھِسی وعدٕ کران، وجہت وجہی للذی، بہٕ چھُسی نہ گژھان دٔچھُن کُن نہ کھووُر کُن، نہ چھُسی گژھان کاہنہٕ مٲلِس کُن، نہ چھُسی گژھان غوث پاکس کُن، نہ چھُسی ریش مٲلِس ناد لایان، نہ چھُسی کاہنٲیِس ناد لایان۔ وجہت وجہی، میون روے چھُ پھیران کٔمِس کُن؟ للذی فطر السماوات والارض حنیفا وما انا من، ییٚمۍ آسمان کوٚر پٲدٕ، ییٚمۍ زٔمیٖن کوٚر پٲدٕ، بہٕ چھُسی یکروے، بہٕ چھُسی یکسو أمۍ سٕے کُن۔ بہٕ چھُسی نہٕ اورٕ یورٕ چھلانگ لگاون وول، بہٕ چھُسی نہٕ ہوٚتھس تہٕ ییٚتھس ڈٮ۪کہٕ نٮ۪مراون وول، بہٕ چھُسی نہٕ ہوٚتھس تہٕ ییٚتھس دَچھ گنٛڈن وول، بہٕ چھُسی نہٕ ہوٚتھس تہٕ ییٚتھس اَتھٕ تھوٚد تُلن وول، بہٕ چھُسی نہٕ ہوٚتھس تہٕ ییٚتھس نذر و نیاز چڑھاون وول۔ وما انا من المشرکین۔ بہٕ چھُسی پنُن پان کران موحد پیش، بیٚیہِ چھُسی وعدٕ کران، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ اللہم منک ولک۔ پروردگارا، یتھ قربان جانورس کھش کرنہٕ برونٛٹھ چھُسی ونان، چانے خٲطرٕ تہٕ چونُے، چانے خٲطرٕ تہٕ اتھ منٛز چھُنہٕ بیٚیہِ کانٛہہ شریٖک۔ ادٕ چھُس پران بسم اللہ واللہ، بسم اللہ واللہ اکبر۔ بیٛاکھ کتھ تہِ تھٲیِو یاد، اگر نہٕ ؤریس آسہِ نماز پٔرمٕژ، پتہٕ کر تہٕ ترٛٮ۪ن تہِ کھش، ژورن تہِ کھش۔ صالح عثیمن چھِ لیکھان، دپان چھِ، اگر بے نمٲزۍ آسٮ۪کھ روٗدمُت، زکوٰۃ دِ تہٕ زکوٰۃ تہِ نہٕ قبوٗلٕے، صدقہٕ دِکھ صدقہٕ تہِ نہٕ قبوٗلٕے، روزٕ تھایکھ روزٕ تہِ نہٕ قبوٗلٕے۔ قربان جانورس اگر یُتھ ہیوٗ کھش کرِ، یُس بار بار تاکید کرنہٕ پتہٕ نماز آسہِ نہٕ پران کینٛہہ، یِتھِس اتھِ کھش کرناوُن گوٚو پنُن جانور مردار کرُن۔ یِتھِس اتھِ کھش کرناوُن گوٚو پنُن جانور مردار کرُن۔ اگر وۄنۍ یُتھ کھش کرِ، تٔمِس چھُ گۄڈٕ توبہٕ کرُن۔ کیٛاہ چھُس کرُن؟ آیندٕ چھُس وعدٕ کرُن، پروردگارا، بہٕ روزے نہٕ بے نمٲزۍ أزکہِ بعد۔ تیٚلہِ چھُ مُمکِن، تیٚلہِ ہیٚکہِ یُتھ ہیوٗ قربان تہِ کٔرِتھ تہٕ قربان جانورس کھش تہِ۔ اگر بے نمٲزۍ اوس روٗدمُت، بیٚیہِ چھُس ارادٕ بہٕ پرٕ نہٕ نمازٕے، نہ چھُس جانور انُن فٲیدٕ، نہ چھُس کھش کرُن قبوٗل در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، پتہٕ چھُس کران یہِ دعا، اللہم تقبل منی کما تقبلت من خلیلک۔ پروردگارا، تِتھے پٲٹھۍ کٔرزِ یہِ میون یہِ 50 کلو جانور قبوٗل، یِتھ پٲٹھۍ قبوٗل کوٚرُتھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس۔ کِژھ قربٲنی کٔرتھس قبوٗل، یِژھ کٔرتھس قبوٗل، یہِ وننووتھس آسمانہٕ پٮ۪ٹھ۔ اے خلیل الرحمان علیہ الصلوۃ والسلام، ژےٚ گٔیی قربٲنی قبوٗل اور وۄنۍ تھوو یہِ وترکنا، یہِ تھوو وۄنۍ باقٕے پروردگارن فی الآخرین، یِم تہِ قیامتس تام یِن، تِہُنٛد اسلام چھُ توٚتام نامُکمل، تِہُنٛد توحید چھُ توٚتام نامُکمل، تِہُنٛد دعویٰ چھُ توٚتام نامُکمل، یوٚتام نہٕ ؤریہِ بعد آسن سۄ یاد تازٕ کران، یۄس یاد ژےٚ کٔرٕتھ، ییٚلہِ ژےٚ مِنہس منٛز پننِس فرزندس میانہِ حُکمہٕ شراکھ لٲجِتھ، تٔمۍ ووٚنُے، دوٚپنَے، لاگ شراکھ، ستجدنی ان شاء اللہ من الصابرین۔ اگرچہِ ژےٚ گۄڈٕنِکۍ دۄہہِ خواب وٕچھنہٕ پتہٕ 100 اوٗنٹ کریایتھ قربان، مگر دوٚیمہِ دۄہہِ چھُ بیٚیہِ خواب وٕچھناونہٕ یِوان، بیٚیہِ 100 اوٗنٹ چھِ یِوان قربان کرنہٕ۔ ییٚلہِ ترٛیٚیمہِ لٹہِ تہِ خواب آو وٕچھناونہٕ، وۄنۍ لوٚگ نہٕ چارے۔ یا ابت، اے میانہِ بابہٕ سبہٕ، وۄنۍ یہِ ژےٚ بار بار خواب چھُ یِوان ہاونہٕ، ژٕ کیازِ چھُکھ اوٗنٹ کران ذبح؟ بہٕ چھُسے ونان، افعل ما تؤمر، ستجدنی ان شاء اللہ من۔ بار بار اونٹ ذبح کرنے کی ضرورت نہیں ہے۔ اللہ آپ سے یہ چاہتا ہے کہ آپ خلیل ہے۔ خلیل اس کو کہتے ہیں جس کے دل میں صرف اللہ کی محبت جاگزیں ہو، اللہ کی محبت راسخ ہو۔ اس کے مقابلے میں اگر اولاد کی محبت آڑے آئے تو اس کو خلیل نہیں کہا جائے گا۔ اگرچہ 86 یا 90 وُہٕرۍ دیُتُے اسماعیل پروردگارن، سٲری پٔرِو علیہ الصلوۃ والسلامن، 86 یا 90 وُہٕرۍ بعد ییٚلہِ 90 ؤرین اللہ تعالیٰ ہن منٛگنووُکھ بار بار، رب هب لي من الصالحين، رب هب لي من الصالحين۔ امہِ پتہٕ فبشرناه بغلام حليم۔ امہِ پتہٕ دِژٕس 90 وُہٕرۍ بشارت ربن، وۄنۍ دِمے بہٕ بوٚرُت بار اولاد، تیُتھ اولاد نہ چھُ وُنیُک تام آمُت، نہ آسہِ بیٚیہِ کٲنٛسہِ مٲلِس یُتھ اولاد یُتھ ژےٚ بہٕ عطا کرے۔ مٲلِس اوس وُنہِ زبٲنۍ کڑنَے، إني أرى في المنام أني أذبحك۔ گوٚبُر میون، خواب چھُس بہٕ وٕچھان زن تہِ ژٕ بہٕ ذبح کرن۔ وَن گوٚبُر میون، چون کیٛاہ مشورٕ؟ قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من۔ ابا جان، ژٕ کر یہِ کینٛژھا ژےٚ وننہٕ چھُ یِوان، تہِ کر ژٕ، مگر یہِ قربٲنی کر کر قبوٗل پروردگار، کر۔ گوٚبرۍ میٲنۍ تھاوان یاد، ییٚلہِ گۄڈٕنیتھ راسخ اوس توحیٖد کٔمِس؟ ابراہیم خلیل الرحمن علی نبینا علیہ الصلوۃ۔ کوٗتاہ راسخ؟ إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون۔ زٕ فیکٹری آسہٕ أمۍ سٕنٛدِس مٲلِس۔ کٔژ فیکٹری؟ آزر اوسُس ناو۔ اکھ اوس بناوان سُہ ہچوٗ بُت، بیٚیہِ اوس بناوان کنٮ۪ن ہُنٛد بُت۔ زٕ فیکٹری۔ دۄشوٕنی فیکٹرین کُن دِن نظرا ابراہیم علیہ الصلوۃ والسلام۔ یہِ وٕچھُن بناوان کنٮ۪ن ہٕنٛدۍ تہِ یِم پتٕلۍ، بیٚیہِ وٕچھُن بناوان لٔکرِ ہٕنٛدۍ تہِ یِم پتٕلۍ۔ یکدم گوٚو پننِس مٲلِس کُن مُخاطب۔ إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون۔ یِم تُہۍ پننیو اتھو چھِوہکھ تراشان تہٕ گڑان تہٕ بناوان، یِمنٕے نِش چھِو تُہۍ پنُن پان کران اعتکافس اندر پیش، نذر نیازس اندر پیش، عباداتس اندر پیش۔ یہِ کیٛاہ دٔلیٖل؟ قالوا وجدنا آباءنا لها عابدين۔ غور کٔرۍزیو، یِہوٚے جواب میلہِ برابر قیامتس تام مشرکن ہٕنٛدۍ ذٔریعہٕ۔ یہِ کیٛاہ چھِو کران؟ قالوا وجدنا آباءنا لها عابدين۔ اے سانہِ گوٚبرا، أسۍ آیہِ پتہٕ پٮ۪ٹھے یی، یی چھِ آز تہِ ونان۔ أسۍ آیہِ پتہٕ پٮ۪ٹھے یی، پتہٕ پٮ۪ٹھے رلوو لیٚدرِ بیٚیہِ تیٖلس توٚمُل تہٕ وۄنۍ کیٛازِ چھُکھ ژٕ ونان نہ یہِ چھُنہٕ صحیح؟ پتہٕ پٮ۪ٹھٕے آیہِ أسۍ دُزنٛگ تہٕ ژُزنٛگ کران غٲرن ہٕنٛدِ خٲطرٕ۔ ژٕ کیٛاہ چھُکھ ونان آز یہِ چلہِ نہ؟ پتہٕ پٮ۪ٹھٕے آیہِ أسۍ قبرِ وٲلِس منٛگان، ژٕ کیٛاہ چھُکھ ونان یہِ چلہِ نہٕ کینٛہہ؟ یُتھُے یہِ اورٕ میوٗل جواب، قالوا وجدنا آباءنا لها، قال لقد كنتم أنتم وآباؤكم في ضلال مبين۔ اگر آز کانٛہہ شرارت کھسہِ، ابراہیم علیہ السلام سٕنٛز سیرت پٲوزیو یاد۔ ییٚلہِ قومن ووٚنُس، أسۍ آیہِ پتہٕ وتہٕ یی کران، کیٛاہ ووٚننکھ یورٕ؟ ووٚننکھ، قال لقد كنتم أنتم وآباؤكم في ضلال۔ تیٚلہِ بوٗزِو میون فتوا۔ بہٕ کُس گوس فتوا دِنہٕ وول؟ فتوا کُس دِوان؟ خلیل الرحمان۔ قال لقد كنتم أنتم وآباؤكم في ضلال۔ تیٚلہِ چھِو تُہۍ تہٕ بیٚیہِ تُہنٛدۍ آبا و اجداد ننہِ گمرٲہی۔ یُتھُے یہِ بوٗزُکھ جوانس نِش، قالوا أجئتنا بالحق أم أنت من اللاعبين۔ پوٚزُے چھُکھا گوٚبرا ونان؟ ژےٚ ما کٲنٛسہِ کن بٔرمٕتۍ؟ ییٚلہِ نہ یورٕ گٔژھِتھ چھُ نیٚچوٗ ونان پننِس مٲلِس، کیٛاہ چھُس دپان؟ ابا، یہِ نا چھُ جٲیز۔ یہِ کیٛاہ چھُس ونان یورٕ؟ دپان چھُس، گوٚبرا، ژےٚ ما کٲنٛسہِ کن بٔرمٕتۍ؟ ژٕ ما گوٚکھ فلٲنۍ جایہِ جمعہ پرنس؟ ژٕ ما گوٚکھ فلٲنۍ جایہِ اجتماعس؟ ژٕ ما گوکھ پلٲنۍ جایہِ درسگاہس؟ قالوا اجئتنا بالحق ام انت من اللاعبین؟ پوٚزُے چھُکھا ونان؟ ژٕ چھُکھ نا یِہنٛز یہِ پرستش کرنہٕ خٲطرٕ تیار کینٛہہ، کِنہٕ ژٕ چھُکھ اسہِ گِنٛدان، کِنہٕ ژٕ چھُکھ اسہِ مذاق کران؟ ووٚننکھ، پیغمبر چھُنہٕ مذاق کران کینٛہہ۔ قال بل ربكم رب السماوات والأرض الذي فطرهن وأنا على ذلكم من الشاهدين۔ یِم چھِو نہٕ معبوٗد، معبوٗد چھُو سُہ یُس آسمانن ہُنٛد رب، یُس زمیٖنن ہُنٛد رب، ییٚمۍ یِم سٲری آسمان زمیٖن تہٕ تُہۍ تہٕ بہٕ پٲدٕ کٔرۍ۔ بہٕ چھُسو أمۍ سٕے رب سٕنٛز گوٲہی دِنہٕ خٲطرٕ کائناتس اندر۔ یِمو دوٚپُس، نہ، أسۍ چھِ نہٕ امہِ پتہٕ تہِ ماننہٕ خٲطرٕ تیار۔ وۄنۍ کیٛاہ کٔرٕن کٲم؟ سٲری درٛاے مٲلس تہٕ أمۍ دوٚپُکھ، بہٕ چھُس بٮ۪مار، بہٕ گژھٕ نہٕ مٲلس وٲلس کینٛہہ۔ أمۍ تُل مکھ سۭتۍ، گوٚو یِہنٛدِس اتھ معبد خانس منٛز۔ معبد خانس منٛز یِم تہِ یِم معبودانِ باطل ٲسۍ، یِمن کوٚرُن چکنا چوٗر۔ یُس یِمو منٛز بوٚڑ اوس، تٔمِس تھووُن پھیٚکِس پٮ۪ٹھ مکھ۔ ییٚلہِ یِم اورٕ آیہِ شامس، ییٚلہِ یِمو معبد خانس منٛز وٕچھ سارنٕے یِمن معبودانِ باطلن تِتر بِتر گوٚمُت، یِمن پیوٚو یاد، یِمو کیٛاہ ووٚن؟ قالوا سمعنا فتى يذكرهم يقال له إبراهيم۔ ہے، صُبحن راتھ یَوٕ اوس نہٕ سُہ جوان ونان توحیٖدٕچ کتھ، یہِ گٔے تٔمۍ سٕنٛزٕے کٲرِستٲنی۔ تیٚلہِ چھا أمۍ ہُن یہِ جوان، أمِس دپو، ژےٚ کیٛاہ کوٚرُتھ یِمن سانٮ۪ن خۄداین سۭتۍ، سانٮ۪ن معبوٗدن سۭتۍ؟ أمۍ ہُن بُلٲیُکھ سٲری بستی وٲلۍ، اوٚنُکھ سارنٕے بستی والٮ۪ن ہٕنٛدِ موجوٗدگی منٛز خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ ووٚنہس، ژےٚ کیٛاہ کوٚرُتھ یِمن؟ یِم کیٛازِ پھٕٹرٲیِتھ؟ یہِ کیٛاہ چھُکھ ونان؟ مکھ چھُ بٔڑِس پھیٚکِس پٮ۪ٹھ۔ فاسألوهم إن كانوا ينطقون۔ مختصر چھُس ونان۔ أمۍ سٕے پرٛژھِو، اگر یہِ کتھ چھُ کران، اگر یہِ زانان چھُ، أمۍ سٕے پرٛژھِو، دپُس، تۄہہِ سۭتۍ کٔمۍ کوٚر حال؟ فرجعوا إلى أنفسهم فقالوا إنكم أنتم الظالمون۔ یِم گٔے پننِس پانس پانے ملامت کران۔ دوٚپُکھ، نہ، پوٚز چھُ ییٚمۍ سٕے جوان سُنٛد، یُس نہٕ پنُن پان ہیٚکہِ بچٲیِتھ، سُہ ہیٚکہِ نہٕ سانہِ وِرگٔمژِ نایہِ تار دِتھ۔ أسۍ چھِ ظٲلمن منٛز، أسۍ چھِ کمزورن منٛز، أسۍ چھِ کم عقلن منٛز، مگر ثم نكصوا على رؤوسهم، امہِ پتہٕ گٔے پنٕنۍ کلہٕ جُکاوان تہٕ کلہٕ جُکٲیِتھ گٔے ونان، لقد علمت ما هؤلاء ينطقون۔ ہتا گوٚبرا، ژےٚ پتہٕے چھے یِم کتہِ چھِ ہٮ۪کان کتھٕ کٔرِتھ، یِم چھِنہٕ ہٮ۪کان کتھٕ کٔرِتھ۔ ووٚننکھ، ییٚلہِ نہٕ یِم کتھ چھِ ہٮ۪کان کٔرِتھ، ییٚلہِ نہٕ یِم پنُن پان چھِ ہٮ۪کان بچٲیِتھ، یِم کتہِ ہٮ۪کن تیٚلہِ معبوٗد؟ ییٚلہِ دلیٖل نِش گٔے ناکام، پتہٕ کیٛاہ گٔے؟ پتہٕ گٔے لیٚکہٕ۔ پتہٕ کیٛاہ گٔے؟ پتہٕ گٔے تھۄکہٕ۔ پتہٕ کیٛاہ گوٚو؟ یِم گٔے وہٲبۍ، یِم گٔے بد اعتقاد، یِم گٔے نجدی، یِم گٔے ڈٔلمٕتۍ۔ مسا دِیہُکھ رویہِ زٔمیٖنس پٮ۪ٹھ جاے، کٔرِہُکھ مسجد منٛز نٮ۪بر۔ از کڑنے مسجد منٛز نٮ۪بر، تیار روٗزِ۔ فیس بُکس پٮ۪ٹھ چانہِ خٲطرٕ کمنٹ آسہِ نہٕ پازِٹِو، ژےٚ آسہِ نے لیٚکہٕ، أڑۍ وننے نجدی، أڑۍ وننے وہٲبۍ، أڑۍ چھِ ونان خبیث، أڑۍ چھِ ونان دجال، أڑۍ چھِ ونان سعودیُک ایجنٹ، أڑۍ چھِ ونان عربُک ایجنٹ، أڑۍ چھِ ونان اکھ ناو تہٕ بیٛاکھ ناو۔ ییٚلہِ نہٕ دلیٖل کِہیٖنۍ، پتہٕ گٔے یِمے پامہٕ، بیٚیہِ تھۄکہٕ تہٕ لیٚکہٕ۔ پتہٕ گوٚو قوم پانہٕ ؤنۍ کتھ کران، قالوا حرقوه وانصروا آلهتكم إن كنتم فاعلين۔ یہِ تہِ مانِوٕ نہٕ یہِ جوان کینٛہہ۔ وۄنۍ چھُ مشورٕ، یہِ چھُ زالُن، یہِ چھُ مارُن، ادٕ ہٮ۪کہوکھ أسۍ یِم پنٕنۍ معبوٗد بچٲیِتھ۔ زٲلِہُن، کٔرِہُن جلالِ وطن، زٲلِہُن۔ اگر تُہۍ پننٮ۪ن معبوٗدن چھِو یژھان بچاو، اگر تُہۍ یژھان چھِو پنٕنۍ پرمپرا جٲری تھاوٕنۍ، تیٚلہِ چھُ یہِ جوان بستی منٛز زالُن، تیٚلہِ چھُ یہِ مارُن، تیٚلہِ ہٮ۪کو أسۍ پننٮ۪ن پرٛانٮ۪ن ہٕنٛدِس طریٖقس پٮ۪ٹھ جٲری و سٲری۔ کوٚرُکھ ہے زیُن جمع، ترٛووُکھ ہے نارس۔ کُس ترٛووُکھ نارس؟ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ روایت تہِ چھو تۄہہِ بوزمٕژ، یہِ چھُ پرٛٮ۪تھ ؤری رِپیٖٹ یِوان کرنہٕ۔ آیاو جبریل تہِ، آیاو بٲرِشہِ ہُنٛد ملک تہِ، آیاو ہوہُک ملک تہِ۔ چھا مدتھا ضروٗرت، مدد کرنہٕ خٲطرٕ تیار؟ فرمونکھ، یُس بہٕ دعوت چھُس دِوان، تتہِ چھنہٕ مےٚ چانہِ مدتٕچ ضروٗرت۔ تیٚلہِ حسبنا اللہ ونعم الوکیل، حسبنا اللہ ونعم الوکیل۔ نارس تراونٕچ چھِ تٲڑ۔ رۄب فرماوان، قلنا یا نار کونی بردا وسلاما علی ابراہیم وارادوا به کیدا فجعلناهم الاخسرین۔ یِمو ترٛوو نارس اندر میون خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ نار چھِ میٲنۍ مخلوق، مےٚ ووٚن پننِس مخلوقس اکھ گٔے زِ پننِس أمِس محبوب بندٕ سٕنٛدِ خٲطرٕ سلامتی ہُنٛد پیغام پیش کرن، بیٚیہِ گٔے زِ نہٕ پنُن پان تیوٗتاہ ٹھنڈ پیش کرن، ییٚمہِ سۭتۍ أمِس سردی لگہِ یا گرمی لگہِ، تیُتھ کٔرزٮ۪س ٹیمپریچر پیش، یہِ گژھِ روزُن صحیح تہٕ سلامتی اندر نارس اندر۔ اللہ اکبر، اللہ اکبر۔ نارس کوٚرُس گُلزار ذاتِ پاکہِ حضرت اللہ۔ کر از ملت چہِ سٲرسٕے پریشٲنی تہِ گُلزار پروردگارا۔ از کر سٲنِس نارس تہِ گُلزار، از کر سٲنۍ پریشٲنی تہِ دوٗر۔ آمین یا رب العالمین۔ ییٚمہِ ساتہٕ یہِ توحیٖد پۄختہٕ، امہِ پتہٕ ییٚلہِ ژٕ جانورس کھش کرکھ، امہِ پتہٕ چھُ رب العالمین ونان، وُنہِ چھُ خوٗنہٕ قطرٕ آسان زٔمیٖن پٮ۪ٹھ پٮ۪نَے، چٲنۍ قۄربٲنی چھُ قبوٗل کران پروردگار۔ یِہوٚے اعتقاد ہٮ۪تھ گٔژھِو پنٕنۍ قۄربٲنی انجام دِوان۔ کیازِ؟ گۄڈٕنیُک شرط چھُ کُنہِ تہِ عملہِ خٲطرٕ، سُہ گوٚو توحیٖدِ بٲری تعالیٰ۔ توحیٖدِ بٲری تعالیٰ۔ ییٚلہِ توحیٖدس اندر پۄختہٕ قۄربان کرن وول، پتہٕ مہ تٔکتنس پانس کھش کرُن، پتہٕ ٲسۍتن کوٗر زانن واجِنۍ، کورِ اتھِ کرناو کھش، یہِ تہِ دیُتُے جٲیز قرار اسلامن، یہِ تہِ دیُتُے جٲیز قرار محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ شراکن تھاوُن برونٹھے پھش دِتھ۔ جانورس تہِ نہٕ شراکہِ پھش دیُن، رز تھاوٕنۍ برونٹھے اویلیبل کٔرِتھ۔ نہ حض، بسم اللہ واللہ اکبر کٔمِس پرُن؟ بسم اللہ واللہ اکبر تٔمِس پرُن، ییٚمِس اتھِ شراکھ آسہِ، یُس شاہ رگہِ ژٹہِ۔ تتھس چھِ سٲری بٲژ تھاوان اتھٕ پٮ۪ٹھ۔ اگر سٲری بٲژ پرن بسم اللہ واللہ اکبر، اگر نہٕ أمۍ کھش کرن وٲلۍ پوٚر، ذبیحہ گوٚو نہٕ حلال۔ تٔمۍ سٕے چھُ پرُن، ییٚمِس اتھِ شراکھ آسہِ، تٔمۍ سٕے چھُ پرُن بسم اللہ واللہ اکبر۔ مولوی صٲب، مےٚ وَن حض، امہِ پتہٕ ییٚلہِ ماز بٲگراونہِ نیرو، مازس چھِ حض ترٛےٚ حصہٕ کرٕنۍ ضروٗری؟ ضروٗری چھُنہٕ کینٛہہ۔ اگر رشتہٕ آسہِ زیادٕ، تُکنُے ہٮ۪کو ماز 2 کِلوٗ، 4 کِلوٗ علاوٕ پیش کٔرِتھ۔ اگر بستی منٛز آسن مسکیٖن زیادٕ، تُکنُے ہٮ۪کو مازس 4 کِلوٗ، 5 کِلوٗ علاوٕ پیش۔ اگر ہمساے آسن زیادٕ، تُکنُے ہٮ۪کو مازس 4 کِلوٗ، 5 کِلوٗ علاوٕ پیش کٔرِتھ۔ مگر مسکیٖن تھٲے یاد، غریٖب تھٲے یاد۔ مولوی صٲب، امہِ دۄہ چھُ حض روزدر روزُن؟ عام کنسپٹ روزدر نہٕ کینٛہہ۔ البتہ اگر سنت مطابق نماز پرہو، تِم ٲسۍ فجر پٔرِتھ اپٲری نیران۔ فجر پٔرِتھ کیٛاہ نیران؟ اپٲری عیٖد گاہس اندر۔ 35 منٹ، 40 منٹ ٲسۍ فرق تھاوان اکھ نیزٕ۔ پتہٕ اوس امہِ دۄہ سنت، اورٕ یِتھ ٲسۍ گۄڈٕنیتھ قۄربٲنی کران، پتہٕ ٲسۍ شروٗعات کران پننہِ کھٮ۪نُک امہِ دۄہ قۄربان مازٕ سۭتۍ۔ ییٚلہِ أسۍ 2-2 گھنٹہٕ، 3-3 گھنٹہٕ چھِ فرق تھاوان نمازن، نتیٖجہٕ نیرِ أسۍ ہٮ۪کو نہٕ اتھ سنتس پٮ۪ٹھ عمل کٔرِتھ۔ عیٖذ دۄہ۔ دۄہ چھُنہٕ روزدر روزُن کینٛہہ۔ وۄنۍ سوٗزِہُکھ بٲگراونہِ پنٕنۍ نیٚچی، مگر برونٛٹھٕے تھٲیہُکھ ؤنِتھ، تِم چھِو گژھان بایکہِ پٮ۪ٹھ، پتہٕ چھُو سپیڈ کران تیز۔ پٔتمہِ عیٖز تہِ گٔے واریاہ حٲدثات۔ یتھ عیٖز بچٲیِن حٲدثاتو نِش پروردگار۔ پننٮ۪ن گوٚبرن تھٲیِو برونٛٹھٕے ؤنِتھ، ماز بٲگراونہِ گٔژھِن، مگر بایک تہٕ گٲڑۍ مہٕ چلٲیِن تیز، تیز مہٕ چلٲیِن کینٛہہ۔ حٲدثاتو نِش بچٲیِو پنُن پان اور اپلوڈ مہٕ کٔرِو پننٮ۪ن قربان جانورن ہٕنٛز شکل تہٕ کھش کرُن فیس بُکس پٮ۪ٹھ۔ هذا بيني وبين الله، یہِ چھُ راز آسان رۄبس تہٕ بندس، یہِ چھُنہٕ اپلوڈ کرنٕچ ضروٗرت۔ واریاہ کورِ چھِ کھش کران، تِم چھِ پنُن پان کھالان فیس بُکس، دپان، "وٕچھ، اسہِ کوٚر اتھ سنتس پٮ۪ٹھ عمل۔" کوریو، ہے مہٕ کھٲلِو فیس بُکس پنُن پان، ژٕ چھکھ پردس منٛز تھٲومٕژ ییٚتہِ تہِ تہٕ تتہِ تہِ ذاتِ پاکہِ حضرت اللہ۔ چانہِ خٲطرٕ چھُم زیبا، اگر ژےٚ جگر چھُے تیوٗتاہ مضبوٗط، ژٕ ہیٚککھ کھش کٔرِتھ، مگر فیس بُکس مہٕ کھٲلِو پنٕنۍ قربان جانور سٕنٛز یہِ قربٲنی کینٛہہ، یہِ گژھِوٕ ریاکٲری اندر۔ اگر نہٕ مُسلمانس گۄڈٕنِکہِ دۄہہِ طاقت گوٚو، دوٚیمہِ دۄہہِ گوٚو طاقت، دوٚیمہِ دۄہہِ أنِن قربٲنی، اگر ژورن دۄہن تام گوٚو طاقت، اگرچہِ زبیر علی زئی صٲب چھُ دپان ترٛٮ۪ن دۄہن، مگر لجنہ دائمہ یۄس زن چھِ، تِم چھِ از تہِ قٲیِل، بلکہِ چھِ أسۍ تہِ تمہِ کی قٲیِل۔ ایام التشریق ذبح، یِم تہِ ایام تشریق چھِ، تِم چھِ قربٲنی ہٕنٛدۍ دۄہ۔ تِم کیٛاہ چھِ؟ یوم النحر بعد ثلاثة، یوم النحر گوٚو 10 ذوالحجہ، امہِ پتہٕ چھِ ترٛےٚ دۄہ۔ کٔژ دۄہ؟ ترٛےٚ دۄہ قربٲنی ہٕنٛدۍ، 11، 12 تہٕ 13۔ ہاں، یہِ تہِ بہٕ چھُس امانت دار۔ یوٗتاہ گۄڈٕنِکہِ دۄہہِ ثواب، تیوٗتاہ چھُم دوٚیمہِ دۄہہِ ثواب، یوٗتاہ دوٚیمہِ دۄہہِ ثواب، تیوٗتاہ چھُم ترٛیٚیمہِ دۄہہِ ثواب، یوٗتاہ ترٛیٚیمہِ دۄہہِ ثواب، تیوٗتاہ چھُم ژوٗرمہِ دۄہہِ ثواب۔ مگر اگر کانٛہہ سُنت زِندٕ کرنہٕ خٲطرٕ، سُنت کیٛاہ؟ زِندٕ کرنہٕ خٲطرٕ ژوٗرمہِ دۄہہِ پنُن جانوار کرِ قربان، مےٚ چھِ پوٗرٕ وۄمید یہِ سُنت زِندٕ کرنس پٮ۪ٹھ دی تٔمِس سٮ۪ٹھاہ زیادٕ اجر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ مسلہٕ بوٗزِو، یُس شاید تُہۍ گۄڈٕنِکہِ لٹہِ بوٗزِو۔ امام بخاریَن چھُ باب گوٚنڈمُت، باب قسمة الإمام الأضاحي بين الناس۔ یہِ چھُ باب گوٚنڈمُت امام بخاریَن، بخاری کتاب الاضحیہ اندر، قسم النبي صلى الله عليه وسلم بين أصحابه ضحايا۔ رسول اللہ صلی اللہ علیہ وسلم اوس قربٲنی بٲگراوان پننٮ۪ن صحابہ صٲبن منٛز۔ سُہ کیٛاہ گوٚو قربٲنی بٲگراوان؟ اگر کٲنٛسہِ امیٖرس طاقت ژور اننُک، یتھ سُنتس پٮ۪ٹھ تہِ کٔرِو عمل۔ یہِ سُنت چھُنہٕ از بستین منٛز نظرِ یِوان کینٛہہ۔ سُہ دِیِن غریٖب ہمسایس اکھ جانور امہِ منٛز قربٲنی خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم اوس پننٮ۪ن غریٖب صحابن دِوان قربٲنی خٲطرٕ جانور۔ امام قرطبی، سٲری پٔرِو رحمت اللہ، صحیح مسلمُک شارح، تٔمۍ چھُ اوٚنمُت حافظ علامہ ابن حجر العسقلانی رحمت اللہ علیہ سٕنٛدِ حوالہٕ، إن الإمام ينبغي له أن يفرق الضحايا على من لم يقدر عليهما من بيت مال المسلمين۔ یہِ کٔمۍ اوٚنمُت؟ علامہ ابن حجر عسقلانی سٕنٛدِ حوالہٕ اوٚنمُت امام قرطبی رحمت اللہ علیہن۔ وقت کِس امیرس، اگر اسلٲمی حکومت آسہِ، اسلٲمی حکومتس منٛز یُس زیُٹھ آسہِ، سُہ ہیٚکہِ اسلٲمی بیت المال منٛز غریٖبن ہٕنٛدِ خٲطرٕ جانور بہم کٔرِتھ، پتہٕ ہیٚکہِ تِمن تامتھ یِم جانور واتنٲیِتھ، یِمن نہٕ قربٲنی کرنُک طاقت آسہِ۔ امہِ تل چھُ مسلہٕ نیران، ییٚمِس زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور کرنُک طاقت، اگر تٔمِس رشتس منٛز کانٛہہ چھُ غریٖب، سُہ ہیٚکہِ تٔمِس قربان جانور دِتھ دۄیو ترٛیٚیو منٛز۔ ہمساے چھُ غریٖب، تٔمِس ہیٚکہِ اکھ جانورا قربٲنی خٲطرٕ پیش۔ اتھ سُنتس پٮ۪ٹھ تہِ کٔرۍتو عمل، رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.